PDD ڈِپاٹمنٹَس منٛز سُمبلَس کٲم کَران حظ سَر سَر اَسہِ گوٚو تقریٖباً حظ 2007 پٮ۪ٹھ حظ گوٚو اَسہِ لٔڑکَن حظ تقریٖباً گٔے أسۍ 14-15 ؤری کٲم حظ سَر ییٚتہِ کَران حظ سَر أسۍ حظ ٲسۍ نِوان فیبرؤری 21 تامَتھ حظ چھِ سَر کَنٹِنیوٗسلی تَنخواہ نِمُت حظ سَر مارٕچ حظ ووت سَر أمۍ حظ دوٚپ مےٚ چھِ کَرٕنۍ تۄہہِ 9 لٔڑکَن ویرِفِکیشَن حظ سَر یُتھُے حظ أمۍ ویرِفِکیشَن ووٚن دوٚپُن 10 دۄہَن چھِ مےٚ ویرِفِکیشَن مےٚ لَگَن 10 دۄہ تُہٕنٛز ویرِفِکیشنہِ ٹوٹَل لَگَن 10 دۄہ 10 دۄہ بعد اَنہٕ بہٕ تُہُنٛد تَنخواہ سَر وٕنیُک تامَتھ حظ گٔے 2.5 ؤری حظ ہیٚتِن لگ بگ گژھن حظ سَر وٕنہِ حظ چھِنہٕ گژھان سَر سٲنۍ ویرِفِکیشَن کٲنٛسہِ کَمپٕلیٖٹ مگر وٕنہِ حظ چھُنہٕ سون تَنخواہ گژھان واگُزار کِہیٖنۍ حظ سَر سَر أمِس حظ چھِ أسۍ دۄہے دۄہ یِوان حظ ییٚتہِ نَس سَر اَسہِ اَنتہٕ حظ تَنخواہ اَسہِ کُس ژوٗر کٔر أسے کامہِ چھِ آسان أسے کٲم چھِ کَنٹِنیوٗسلی کَران ژٕ کیٛازِ اگر حظ سارنِیَن عیٖد چھِ پَتہٕ راتھ حظ اوس بوٚڑ دۄہ سَر سارنِیَن حظ ٲسۍ اَسہِ چھِنہ عیٖد یہِ چھُ وَنان کالہٕ اَکھ دٔلیٖل صُبحن چھِ وَنان بیٛاکھ دٔلیٖل أمۍ حظ سوٗز کاکود یور أمۍ حظ سوٗز ایس سی صٲبَس تہِ کاکود أمۍ حظ سوٗز چیٖف صٲبَن تہِ حظ یوٗز کٔلیر کٔرِتھ ایس سی صٲبَن تہِ حظ یوٗز کٔلیر کٔرِتھ أمۍ حظ روٚن ایم ڈی صٲبَن تہِ حظ ایم ڈی صٲبَس نِش چھِ وٕنکیٚنَس کاکود حظ سَر تٔتھۍ آفِسَس منٛز حظ سَر سَر تَتہِ چھِ ایٚپروٗوَل لیٹَر بَنٲیِتھ حظ مگر آز گٔے تَتھ ایٚپروٗوَل لیٹَر حظ 2.5 رٮ۪تھ بَنٲیِتھ حظ مےٚ چھِنہٕ یِوان سَمجھی کال چھِ اَسہِ یِم وَنان اَکھ دٔلیٖلہ صُبحن چھِ وَنان بیٛاکھ دٔلیٖلہ مُدا تہٕ مقصد چھُ یُتُے یوتَن حظ اگر حظ ژےٚ تَنخواہ آسہِ بنٛد کَرنووُت یا کوٚرُت بنٛد ژٕ کیٛازِ چھُکھ نہٕ اگر ژےٚ تَمہِ ساتَن یہِ بنٛد کوٚرُت طاقت گٔے بنٛد کَرنُک یَلہٕ کیٛازِ چھی نہٕ گژھان طاقت یَلہٕ ترٛاونانُک مہربٲنی کٔرِتھ خۄداے سٕنٛدۍ پاس ترٛاوَس سون تَنخواہ ترٛاونا تہٕ مہربٲنی کٔرِتھ پی ڈی ایل اَسہِ حظ نیوٗ 2021 تانۍ نیوٗ اَسہِ تَنخواہ برابر 2007 ییٚلہِ تَنخواہ گٔے اَسہِ نیوٗ برابر 2007 تانۍ اَمہِ برونٛہہ اوس اَسہِ تَران 2000-3000 تِم ٲسۍ أسۍ عام پٲٹھۍ تَران سی وی حِساب پَتہٕ حظ ییٚلہِ أسۍ بٮ۪نٛکَس وٮ۪نٛکَس گوٚو تَنخواہ اَسہِ آو تَمام تَنخواہ حظ آو اَسہِ 2021 تانۍ 2021 پٮ۪ٹھ حظ ووٚنُکھ یِمَن لٔڑکَن ہٕنٛز دِیِو ویرِفِکیشَن حالانٛکہِ أمۍ بَنوو ییٚتٮ۪تھ أنٛدرٕ کَنۍ لِسٹ أمۍ کٔرۍ أسۍ لِسٹہِ منٛز ڈرٛاپ اَسہِ نِش سُہ لِسٹ تہِ 164 ٲسۍ أسۍ لٔڑکہٕ اَسہِ نِش سُہ لِسٹ تہِ یِمو دَبو سُہ لِسٹ یِمو کٔر کٲم سٲنۍ ایٚگزَن صٲبَن سٲنۍ ایڈمِنِسٹرٛیشَن کٔر ییٚتہِ کٲم یِمو حظ ژھُن سُہ لِسٹ ژٔٹِتھ سوٗزُکھ 154 لِسٹ حالانٛکہِ أمِس چھِ ایس سی گاندَربَل ہِلال احمد شیخ اوس ایس سی گاندَربَل اَسہِ سُہ چھِ أمِس دِوان لیٹرِ منٛز دَپان چھُس اَسہِ سوز یِمَن نَوَن لٔڑکَن ہُنٛد رِکاڈ اورٕ یِم چھِ کَران کٲم یِم چھِ ٹالان تَتھ رِکاڈَس تٔمۍ سٕنٛدِس یِمو أنۍ 2.5 ؤری ہَسا 2.5 ؤری ہووُکھ ییٚتہِ اَسہِ لیٹَر یُس تورٕ چھِ تٔمۍ ایس سی ہِلال صٲبَن سوٗزمُت لیٹَر یِم چھِ 2.5 ؤری ہاوان لیٹَر ییٚتہِ تِمو چھِ اَسہِ لیٹَر کٔڑمُت اَکھ چھَوان أکِس بیٚیہِ چھَوان بیٚکِس ہَسا گٔے یہِ پے کٔمِشنَر آفِسَرَس ہور پے اٮ۪کاوُنٛٹ آفِسَرَس گٔژھِو یور سوپور مگر اگر تِمَن یور ٲس لیٹَر کَڑٕنۍ یِم کِتھ پٲٹھۍ چھِ اَسہِ وَنان سُہ ہَسا کَڑو یِمَن ہُمَن لیٹَر اگر تَنخواہ أسۍ ییٚتہِ نِوان چھِ ہُم کِتھ پٲٹھۍ کَڑہَن ہُمَن ہور لیٹَر 2.5 ؤرۍ یَن نی اَسہِ لیٹرٕے آسہٕ ییٚتہِ حل چھِنہٕ مَسلہٕ گژھان کِہیٖنۍ اگر وۄنۍ وٕنِس تانۍ اَسہِ یوٗتاہ کیس لوٚڑ أمۍ دِژ شُوَر تہِ اوترٕ حالانٛکہِ تُہۍ تہِ ٲسِو ییٚتہِ نَسَن أمۍ دِژ شُوَر تہِ أنٛدرٕ کَنۍ ؤرٕک شاپَس منٛز اَسہِ دوٚپ ہے بہٕ ہَسا دِمہٕ یِتھ پٲٹھۍ حالانٛکہِ مےٚ رُکٲیمو تُہۍ أمِس بایٹ ہٮ۪نہٕ موٗجوٗب کیٛازِ یہِ اوس اَسہِ زیُٹھ اَسہِ دِمنا یہِ أمۍ سُنٛد گوٚژھ نہٕ فیس بُکَس پٮ۪ٹھ گژھُن أسۍ وٲتۍ وۄنۍ یَتھ نٔتیٖجَس پٮ۪ٹھ سٲنۍ بَچہِ سٕنٛدِس سکوٗل منٛز کٔڑِتھ تہِ چھِنہٕ اَسہِ ہٮ۪کان فیٖس تِمَن دِتھ کِہیٖنۍ کیٛازِ یورٕ چھِ أسۍ کَنٹِنیوٗلی ڈیوٗٹی دِوان تُہۍ ہیٚکِو میٛٲنِس AEEE تہِ ؤنِتھ تُہۍ ہیٚکِو میٛٲنِس JS تہِ ؤنِتھ یِمَن تحت بہٕ کٲم چھُس کَران سَر وۄنۍ چھِ یِژٕے یٲژ رُکوٮ۪سٹ میٛٲنۍ چھِ یِژٕے یٲژَن سٲنِس ایٚگزَن صٲبَس اگر ژےٚ تَتہِ لیٹَر چھَس ژٕ کیٛازِ اَنَکھ نہٕ سُہ مۄکلٲیِتھ تَتھ لیٹرِ منٛز کانٛہہ اگر کانٛہہ فالٹ چھُ سُہ کَڑ تٔتی